خۄداے چھُ حالت بدلنٕکۍ وعدٕ کران سانٮ۪ن زندگین منٛز، مگر کینٛہہ کامہِ چھِ یِم آسان کرنہِ، یِم اَسے چھِ کرنہِ آسان۔ یسوعس منٛز موٗد موسیٰ، تہٕ یسوع اوس سُہ اِنسان یُس خۄدایَن اوس ژورمُت موسیٰ سٕنٛز جاے نِنہٕ باپتھ۔ مےٚ چھُ سُہ پسنٛد، یہِ بایبلس منٛز لیکھِتھ چھُ۔ سُہ چھُ یہِ زِ خۄدایَن ووٚن یسوعس، موسیٰ موٗد، وۄنۍ وۄتھ ژٕ تھوٚد تہٕ نہِ یہِ سٲرٕے پرٛزا یردنس اپور۔ برٛونٛہہ کُن دِ زوٚن، یتھ جایہِ پٮ۪ٹھ تُہۍ کھۄر ترٛٲوِو، سُہ سورُے دِمو بہٕ تۄہہِ۔ خۄدایَن چھُ اَسہِ سورُے کینٛہہ دیُتمُت، ییٚمِچ اَسہِ ضروٗرت چھِ۔ بہٕ چھَس اَتھ یِتھ کٲٹھۍ وٕچھان، مسیح سٕنٛدۍ دٔسۍ دۄیہِ خٲر واجٮ۪ن زندگی زُونہٕ باپتھ۔ مگر تۄہہِ سپدِ نہٕ حٲصِل، اگر تُہۍ بِہِتھ صرف وَنان روٗزِو، کینٛہہ گوٚژھ بدلُن۔ تِمو ووٚن، ییٚتٮ۪تھ جایہِ پٮ۪ٹھ ژٕ کھۄر ترٛاوَکھ، سُہ سورُے دِمَے بہٕ ژےٚ۔ عیسیٰ ہن چھُ سورُے گۄڈَے کوٚرمُت، یہِ کَرُن ضروٗری چھُ۔ أسۍ چھِ بِہِتھ پرٛٮ۪تھ وقتہٕ دُعا کٔرِتھ یہِ وَنان زِ بہٕ چھُس نہٕ وۄنۍ یہِ بیٚیہِ برداشت کَرَن وول۔ بہٕ کَرٕ نہٕ وۄنۍ یہِ بیٚیہِ کینٛہہ برداشت۔ بہٕ زُو نہٕ تِہنٛز زندگی یہِ زُوان چھُس آمُت۔ کینٛہہ بدلُن گوٚو ضروٗری، کینٛہہ گوٚژھ بدلُن، سورُے یہِ تتھ بدلاونہٕ باپتھ ضروٗری چھُ۔ کۭتیاہ ہٮ۪کن فرق وٕچھِتھ اتھ منٛز زِ وننس منٛز کینٛہہ گوٚژھ بدلُن تہٕ کینٛہہ گوٚژھ بدلُن؟ کینٛہہ گوٚژھ بدلُن، کینٛہہ گوٚژھ بدلُن، کینٛہہ گوٚژھ بدلُن۔ بہٕ چھُس نہٕ وۄنۍ یہِ برداشت ہٮ۪کان کٔرِتھ۔ پوٚز وَنو، بہٕ چھَس وۄنۍ واریاہ تھٔچمٕژ اَمہِ سۭتۍ۔ گرٕ گٔژھِتھ چھِو کپر ژادرِ سۭتۍ پانَس وَلان تہٕ مویہِ چھِو گژھان۔ ہے خۄداے، کینٛہہ گوٚژھ بدلُن، مےٚ چھُنہٕ یہِ بیٚیہِ برداشت گژھان۔ خۄداے، کینٛہہ تہِ گوٚژھ بدلُن، تُہۍ چھِو یہِ سمجھان؟ تُہۍ چھِو وَنان، یہِ کَمہِ طریٖقُک جال چھُ؟ سارے کَتھٕ چھِ نَوِ گژھان۔ تُہۍ ؤنِو، بہٕ چھُس نہٕ زانان، بہٕ کیٛاہ کَرٕ۔ پَنُن ذہن بدلٲیِو، گۄڈٕنِچ کٲم یۄس تۄہہِ کَرٕنۍ چھِ۔ دوٚیِم کٲم یۄس تۄہہِ کَرٕنۍ چھِ، سۄ گٔے پَنُن رۄخ بدلُن، پانَس پٮ۪ٹھ رحم کٔرِتھ مہ کٔرِو پنٛنہِ زِندگی ہُنٛد اَکھ دۄہ تہِ بیکار۔ یِژھن کَتھَن مُتعلِق مہ روٗزِو وَدان، یِم گُزرے تہٕ تُہۍ ہیٚکِو نہٕ تِمَن مُتعلِق کینٛہہ کٔرِتھ۔ آز چھُ دُنیاہَس منٛز ہر طرفہٕ مسلہٕ۔ شیطان چھُ کامہِ پٮ۪ٹھ لوٚگمُت تہٕ پرٛٮ۪تھ کُنہِ چیٖزٕ منٛز چھُ خۄدایَس کَڑنٕچ کوٗشِش کَران۔ پرٛٮ۪تھ چیٖزٕ منٛز، پرٛٮ۪تھ چیٖزٕ منٛز سُہ یُس خۄداے کَڑنٕچ کوٗشِش چھُ کَران۔ مےٚ چھَنہٕ تۄہہِ مُتعلِق پَے، مگر مےٚ چھِ خۄداے سٕنٛز مشہوٗری باپتھ فِکر۔ زوٚن دِیِو، مےٚ ووٚن، بہٕ چھَس خۄداے سٕنٛزِ عزتہٕ باپتھ فِکر مند۔ بہٕ چھَس مانان، أسۍ چھِ خۄداے سٕنٛدۍ راجدوٗت، أسۍ چھِ تِہِنٛدۍ ذٲتی نُمٲیِندٕ زٔمیٖنَس پٮ۪ٹھ، تِہِنٛز ساے، تہٕ أسۍ چھِنہٕ بِہِتھ روزُن تہٕ وَنُن کینٛہہ گوٚژھ بدلُن۔ تَس پَزِ نہٕ تہِ کَرُن، تۄہہِ چھُو وَنُن، مےٚ کیٛاہ پَزِ کَرُن۔ یاد تھٲیِو، یوٚدوَے تُہۍ خۄدایَس پرٛژھِو، بہٕ کیٛاہ ہٮ۪کہٕ کٔرِتھ؟ کۭتیاہَن چھُ یقیٖن سُہ وَنہِ یہِ تۄہہِ؟ أسۍ چھِ زیادٕ تر بِہِتھ یہِ شِکایت کران۔ أسۍ چھِنہٕ زانان أسۍ کیٛاہ کرو، مگر زانٛہہ چھِنہٕ خۄدایَس پرٛژھان أسۍ کیٛاہ پَزِ کَرُن۔ تُہۍ کٔرِو خۄدایَس پرٛژھُن شروٗع، کیٛاہ ہیٚکِو تُہٕنٛدِس خانٛدرَس منٛز کٔرِتھ؟ تِہنٛدٮ۪ن خطاہن مہ سوٗنٛچِو، بیٚیِس پٮ۪ٹھ مہ کٔرِو راے۔ تُہۍ پرٛژھِو، خۄدایا، بہٕ کیٛاہ ہٮ۪کہٕ کٔرِتھ؟ بہٕ چھُس زانان، تُہۍ ہیٚکِو یہِ کامیاب بنٲوِتھ۔ بہٕ چھُس پنُن بیول وَوُن یژھان۔ بہٕ کیٛاہ کرٕ تہٕ حالات سُدھرن، خۄدایا؟ تُہۍ کٔرِو یہِ، چاہے تُہنٛدِس گرِکۍ حالات کۭتیاہ تہِ خراب کیٛازِ آسن نہٕ۔ تُہۍ کٔرِو نا یہِ، تُہۍ کٔرِو نا آز یہِ دُعا، خۄدایا، یوٚدوَے ژٕ ہاوکھ مےٚ وَتھ، بہٕ کرٕ تی۔ آمیٖن۔ تُہۍ چھِو پنٕنۍ بِل وٕچھان تہٕ دباو چھِو محسوٗس کران تہٕ سونٛچان چھِو، بہٕ کیٛاہ ہٮ۪کہٕ کٔرِتھ؟ خۄدایَس پرٛژھِو، بہٕ کیٛاہ ہٮ۪کہٕ کٔرِتھ؟ کیٛاہ ہٮ۪کہٕ کٔرِتھ؟ سُہ دِیہِ شاید تۄہہِ اکھ لۄکٕٹ صلاح، سامان مہ أنِو، کٔرِو بنٛد۔ پٔکِو برٛونٛہہ کُن، پکو۔ مےٚ چھُ یشعیاہ 60:1 پسنٛد، وۄتھ، وۄتھ۔ وۄزلاو، کیٛازِکہِ گاش آو تہٕ یہوہ سُنٛد تیز کھوٚت ژےٚ پٮ۪ٹھ۔ وۄتھ تھوٚد۔ وۄتھنُک مطلب چھا پَے؟ وۄتھ تھوٚد تہٕ کینٛہہ کر، تہٕ کُنہِ جایہِ مہ روز بِہِتھ تہٕ کٔرِو کینٛہہ۔ یَتھ وانَس کُن مہ ٲسِو وٕچھان۔ مےٚ چھِ سٲری بانہٕ چھَلٕنۍ۔ پَلوَن ہٕنٛدۍ ڈیر چھِم چھَلٕنۍ۔ گَرٕ چھُم خراب حالَس منٛز، شُرۍ درٛاے اَتھٕ تَلہٕ۔ خانٛدرُک حال چھُم خراب، مےٚ چھُ خراب حال، بہٕ چھَس واریاہ ویٹھیمٕژ، مےٚ چھُنہٕ زان محسوٗس سَپدان، خۄدایا، مےٚ کیٛاہ پَزِ کَرُن؟ بہٕ چھَس واریاہ لُطف تُلان۔ ہاں۔ أسۍ چھِ وَنان، خۄدایا، ژےٚ پَزی کینٛہہ کَرُن، ییٚلہِ أسۍ پٮ۪ٹھ سپٹمبرس منٛز حملہٕ سپدیو، ٹی وی یس پٮ۪ٹھ پرٛژھیو أکۍ واریاہ مشہوٗر میزبانن، "ؤنِو، خۄداے کتہِ اوس؟ وَن، خۄداے کتہِ اوس تمہِ سپٹمبر؟" ڈیون ووٚن تس، "تٔتی ییٚتہِ ژےٚ چھُتھ سُہ تھوٚومُت ہر چیٖز نِش نٮ۪بر۔" دراصل چھِ أسۍ خۄدایس نظر انداز کرُن یژھان، مگر کانٛہہ مُصیبت یِنس پتہٕ چھِ أسۍ زانُن یژھان، خۄداے کتہِ چھُ؟ آمیٖن۔ یہِ چھِ واریاہ کامہِ یِم بہٕ چھَس نہٕ ہٮ۪کان کٔرِتھ۔ بہٕ چھَس پننہِ زندگی منٛز اکثر یہِ بہانہٕ بناوان۔ مےٚ آو سمجھ زِ کرسمس چھُ سپدان تِمن کامٮ۪ن منٛز یِم أسۍ ہٮ۪کان چھِ کٔرِتھ، تِمن منٛز نہٕ یِم نہٕ أسۍ کران چھِ۔ میانہِ کتھٕ مۄکلے نہٕ وُنہِ، کیازِ کہِ تۄہہِ توٚروٕ نہٕ فِکری۔ یوٚدوَے تہِ کٔرِو، یہِ کٔرِتھ ہیٚکِو، دُعا کٔرِتھ پرٛژھِو خۄدایَس، بہٕ کیٛاہ ہٮ۪کہٕ کٔرِتھ پننٮ۪ن مٲلی حالاتن مُتعلق۔ کُنہِ جایہِ بِہِتھ مہ کٔرِو دُعا کرشمہٕ باپتھ، کرشمہٕ چھُ جان آسان، مگر واریاہ لٹہِ چھِ أسۍ یہِ منٛگان آسان زِ اَسہِ پزِ ہے نہٕ کِہیٖنۍ تہِ کرُن سُہ مسلہٕ حل کرنہٕ باپتھ یتھ منٛز اَسہِ پنُن پان پھسومُت چھُ۔ وۄنۍ چھِ أسۍ یژھان خۄدا گوٚژھ یُن تہٕ سورُے ٹھیٖک ٹھاک کرُن، تاکہِ أسۍ ہٮ۪کو بیٚیہِ اَکہِ لٹہِ سورُے کٔرِتھ۔ پوٚز ووٚنمو نا؟ خۄدا چھُ یژھان أسۍ دِمو تہِ کرنُک قۭمتھ، یہِ اَسہِ پزِ کرُن مسلہٕ حل کرنہٕ باپتھ، یِمن منٛز اَسہِ پنُن پان پھسومُت چھُ آسان۔ کیازِ کہِ ییٚلہِ أسۍ قۭمتھ چھِ دِوان، پتہٕ چھِ سۄ غلطی دُبارٕ کرنٕچ سہوٗلیت کم آسان۔ آمیٖن۔ آمیٖن۔ ڈیوس تہٕ مےٚ پٮ۪ٹھ کھوٚت اَکہِ لٹہِ کریڈٹ کارڈُک دٔسۍ واریاہ قرضہٕ۔ تیٚلہِ توٚر اَسہِ فِکرِ، اَسہِ چھُ قرضہٕ نِش آزاد گژھُن تہٕ کریڈٹ کارڈ چھُ استعمال کرُن صرف ضروٗری وقتہٕ۔ تہٕ اَسہِ پزِ ہر رٮ۪تہٕ ٲخرس منٛز بِل برُن۔ اَسہِ پزن نہٕ تِم چیٖز مٔلۍ ہیٚنۍ، یِہُنٛد نہٕ قۭمتھ أسۍ دِتھ ہٮ۪کو۔ اَسہِ پیٚیہِ واریاہ ؤری گُزارٕنۍ خراب حالاتن منٛز، ییٚلہِ أسۍ سُہ قرض ٲسۍ والان، مگر تَمیُک کیٛاہ فٲیدٕ سپُد؟ مےٚ چھُ یاد زِ مےٚ کَرے کرشمہٕ باپتھ دُعا، مگر سُہ کرشمہٕ سپُد نہٕ۔ مےٚ پیٚیہِ پنٕنۍ قرض برٕنۍ تہٕ اَسہِ پیوٚو کینٛہَن چیٖزن ورٲے روزُن، ییٚلہِ أسۍ قرضہٕ ٲسۍ نکھٕ والان۔ مےٚ کیٛاہ ہیوٚچھ تَمہِ نِش؟ تَمہِ دۄہ پٮ۪ٹھ آز تام کھوٚت نہٕ مےٚ اَسہِ زانٛہہ تہِ کریڈٹ کارڈُک قرضہٕ۔ ہنا سوٗنٛچِو، کیٛاہ آسہِ ہے سپُدمُت، ییٚلہِ خۄداین اَسہِ یِتھ پٲٹھۍ ووٚنمُت آسہِ ہے؟ أسۍ آسہِ ہے دُبارٕ پانس پٮ۪ٹھ قرضہٕ کھورمُت۔ تۄہہِ منٛز گژھن کینٛہہ لوٗکھ سونٛچِنۍ زِ تِمن سۭتۍ کیٛازِ چھُنہٕ کرشمہٕ سپدان۔ تِم چھِنہ خۄداے سٕنٛز وَتھ وٕچھان؟ خۄداے چھُ تِہِنٛز وَتھ وٕچھان۔ چیپٹر 6:6۔ بایبلس منٛز چھِ اِنسانن ہٕنٛدٮ۪ن کتھن منٛز أسۍ کینٛہہ لوٗکن وٕچھان۔ اسرائیلو دِیو یہوہ سٕنٛز دُہٲے۔ مِدیانٮ۪ن ہٕنٛدۍ کِنۍ پیٚیہِ اسرائیل مُشکِلس منٛز، یہوہس دِژٕکھ دُہٲے۔ ییٚلہِ اسرائیلو مِدیانٮ۪ن کِنۍ یہوہس دُہٲے دِژ تہٕ پتہٕ سوٗز یہوہن اسرائیلن نِش اکھ نبی، ییٚمۍ تِمن ووٚن، اسرائیلن ہُنٛد خۄداے یہوہ چھُ ونان، مےٚ چھِ أنۍمٕژ تۄہہِ مصرٕ منٛزٕ تہٕ غُلٲمی ہٕنٛدۍ گرٕ منٛز چھِمو کٔڑمٕتۍ۔ تہٕ مےٚ کٔڑمو تُہۍ مصرٲنٮ۪ن ہٕنٛدیو اتھو منٛزٕ، نتہٕ یِم تۄہہِ پٮ۪ٹھ ظُلم ٲسۍ کران، تِہنٛدیو اتھو منٛز کٔڑمو، تِم کٔڑِم تۄہہِ برونٛہہ کنہِ تہٕ تِہُنٛد مُلک دیُتمو تۄہہِ تہٕ مےٚ ووٚنمو تۄہہِ، بہٕ چھُس تُہُنٛد خۄداے یہوہ۔ ایموری لُکھ، یِہنٛدِس مُلکس منٛز تُہۍ روزان چھِو، تِہنٛدٮ۪ن دیوتاہن ہُنٛد خوف مہٕ مٲنِو۔ مگر تۄہہِ، خۄداے چھُ ونان، میون تۄہہِ چھُو مسلہٕ، مگر اگر تۄہہِ میون بوٗزمُت آسہِ ہا شروٗع پٮ۪ٹھ، تۄہہِ آسہِ ہا نہٕ کانٛہہ مسلہٕ۔ کیٛاہ اَمہِ باپتھ پزِ نا خۄداے سٕنٛز عبادت کرٕنۍ؟ أکِس مُلکہٕ کِس طورس پٮ۪ٹھ گژھن نہٕ اَسہِ تِم مسلہٕ آسٕنۍ، یِم چھِ۔ یوٚدوَے أسۍ پرٛٮ۪تھ وقتہٕ خۄداے سٕنٛز کتھ مانو تہٕ یہوہ سُنٛد دوٗت بیوٗٹھ تتھ وٲنٛٹۍ کُلِس تل، یُس اوپراہس منٛز ابیزیری یوآشُن اوس، تہٕ تسُنٛد نیٚچُو گِدعون اوس داکھرس کِس کۄنٛڈس منٛز کٕنٕک امہِ باپتھ تراوان، تاکہِ سُہ ہیٚکہِ ہے مِدیانٮ۪ن نِش سُہ ژوٗرِ تھٲوِتھ۔ تٔمۍ دیُت یہوہ سٕنٛدۍ فرشتن دیٖدار تہٕ ووٚننس، "ہے بلوان یہوہ، یہوہ چھُے ژےٚ سۭتۍ، یہِ چھُنہٕ پوٚز۔ بہٕ چھَس نہٕ یہِ مانان۔" سُہ اوس ژوٗرِ روزان تہٕ کھوژان تہِ اوس پرٛٮ۪تھ چیٖز نِش، مگر زوٚن دِیِو، خۄداے چھُ تۄہہِ بُلاوان، کیٛازِ کہِ سُہ چھُ زانان تُہۍ ہیٚکِو ٲسِتھ سُہ نہٕ یہِ تُہۍ چھِو۔ سُہ اوس پٔزۍ پٲٹھۍ یعقوبُن ناو بدلنہٕ باپتھ تیار۔ گِدعونن ووٚن تِمن، شرطیہ خۄداے آسہِ یہِ بوٗزِتھ نِنہٕ یِوان۔ ہے خۄداے، عرض بوز، یوٚدوَے یہوہ اَسہِ سۭتۍ آسہِ ہے تہٕ اَسہِ پٮ۪ٹھ کیٛازِ یِہن یہِ مُصیٖبت؟ یہِ چھُ تیُتھ باسان زن چھِو تُہۍ وَنان، بہٕ چھُس نہٕ زانان ژٕ کَتہِ چھُکھ۔ تہٕ ییٖتیٛاہن تہِ حٲرانی واجٮ۪ن کامٮ۪ن ہُنٛد ذِکر سٲنۍ پُرکھٕ چھِ کران، یہِ ؤنِو زِ کیٛاہ أسۍ أنۍ نا یوہان مصرٕ منٛز چھُڑٲوِتھ؟ تِم کتہِ روٗدۍ؟ وۄنۍ چھِ یوہان اَسہِ ترٛٲومٕتۍ تہٕ مِدیان دِتِن۔ تیٚلہِ ووٚن یوہان تس پٮ۪ٹھ نظر ترٛٲوِتھ، پننہِ اَمی طاقتہٕ سۭتۍ گژھ تہٕ چھُڑاوُکھ تِم اسرائیل مِدیانٮ۪ن نِش۔ کیٛاہ مےٚ سوٗزُکھ نا ژٕ؟ آیت 15، تٔمۍ ووٚن، ہے خۄداے، بہٕ کیٛازِ چھُڑاوُکھ اسرائیل؟ أسۍ چھِ ونان، وُنہِ میون خاندان چھُ معاشرس منٛز ساروی کھۄتہٕ کنگال، تہٕ بہٕ چھُس مٲلۍ سٕنٛدِس خاندانس منٛز ساروی کھۄتہٕ لۄکُٹ۔ آیت 16، یوہان ووٚن تس، ضروٗر روزٕ بہٕ ژےٚ سۭتۍ پٔزۍ پٲٹھۍ، تہٕ ژٕ مارکھ مِدیان تِتھ کٔنۍ، یِتھ کٔنۍ أکِس اِنسانس چھِ ماران۔ یعنی خۄدایَن کوٚر تس ساروی کھۄتہٕ بُزدِل سُنٛد چُناو۔ بہٕ کیٛازِ چھَس اَتھ مُتعلق بولان؟ کیٛازِکہِ أسۍ چھِ زانان زِ خۄداے کیٛاہ وَنہِ اَسہِ کرنہٕ باپتھ۔ تۄہہِ پَزِ یقیٖن کَرُن، خۄدایَس سۭتۍ ہیٚکِو تُہۍ کینٛہہ تہِ کٔرِتھ۔ تۄہہِ توٚر نا فِکرِ، پٔزۍ پٲٹھۍ توٚر نا فِکرِ میٛٲنۍ زِندگی کِژھ ٲس، ییٚلہِ خۄدایَن مےٚ یہِ کرنہٕ باپتھ ووٚن؟ تۄہہِ چھےٚ نا یہِ بِلکُل زانکٲری زِ کۭژاہ آسان کَتھ چھِ یہِ؟ تۄہہِ توٚروٕ نا بِلکُل فِکرِ؟ یوٚدوَے تۄہہِ یہِ فِکرِ آسہِ ہے توٚرمُت تہٕ بیٚیَن 2 ہفتن تام کَرِہِو نہٕ تُہۍ اَسُن بنٛد۔ تِکیٛازِ مےٚ نِش چھُ اکھ چیٖز، میون ٲس سٮ۪ٹھاہ بولن وول ٲس۔ تہٕ خۄدایَن کوٚر تَمیُک استعمال۔ مےٚ نِش چھَنہٕ بَجہِ بَجہِ ڈگری۔ بہٕ چھَس نہٕ ٹھیٖک پٲٹھۍ زانان زِ میٛٲنۍ شخصیت چھا صحیح کِنہٕ نہ۔ تُہۍ ٲسِو زانان، بہٕ چھَس یِتھ پٲٹھۍ۔ مگر بہٕ چھَس اَمیُک زِندٕ ثبوٗت زِ خۄداے ییٚمِس سۭتۍ چھُ، تَس سۭتۍ چھُ کامیاب بناوان۔ خۄدایَن چھُ مےٚ پٮ۪ٹھ کرم کوٚرمُت۔ تہٕ تۄہہِ پٮ۪ٹھ تہِ کَرِ کرم۔ تِم ٲسۍ گِدونن دۄیہِ خٲر دیُن یژھان، مگر سُہ روٗد پننٮ۪ن کمزوٗرین کُن۔ خۄدایس کٔرِو تہِ وَنُن بنٛد، یہِ تُہۍ چھِو، تہِ وٕچھِو سُہ کُس چھُ۔ مےٚ چھِ آز واریاہ جوش، اگر تُہۍ مےٚ دَکہٕ دِیِو تہٕ بہٕ کَرٕ۔ خۄدایَس ٲس کٲنٛسہِ ہٕنٛز ضروٗرت، صرف أکِس اِنسان سٕنٛز، یُس کھڑا گٔژھِتھ یہِ وَنہِ ہے، أسۍ ہٮ۪کو یہِ کٔرِتھ۔ لوٗکن اوس وَتہٕ ہاوُتھ ہُنٛد ضروٗرت، تُہنٛدٮ۪ن شُرٮ۪ن اوس وَتہٕ ہاوُتھ ہُنٛد ضروٗرت۔ تَس چھَنہٕ یہِ وٕچھنٕچ ضروٗرت، تُہۍ پرٛٮ۪تھ وقتہٕ مٲیوٗسی، اُدٲسی، تَس پانَس پٮ۪ٹھ رحمَس منٛز پٔٹمٕتۍ، تَتھ مُتعلق بولان، یہِ تُہۍ ہیٚکِو نہٕ کٔرِتھ۔ تَس باپتھ چھُ ضروٗری تۄہہِ وٕچھُن خوفہٕ روٚس تہٕ یہِ وَنان، أسۍ ہٮ۪کو مسیح سٕنٛدۍ سورُے کینٛہہ کٔرِتھ، یُس اَسہِ طاقت چھُ دِوان۔ أسۍ ہٮ۪کو واپس أنِتھ سُہ سورُے یُس دُشمنن ژوٗرِ نیوٗ۔ شموئیل گٔیو بڑٕ مایوٗس، ییٚلہِ شاوٗل ناکامیاب سپُد۔ شموئیلٕنۍ گۄڈٕنِچ کِتاب 16:1 منٛز لیکھِتھ چھُ، شموئیل اوس ماتم کران۔ سُہ اوس ماتم کران۔ شاوٗل راوراونہٕ پتہٕ ووٚن تس خۄدایَن، "ژٕ کر تام روزکھ تٔمِس باپتھ وٮ۪لاپ کران؟ مےٚ ژور بیٛاکھ اِنسان۔" ییٚلہِ أسۍ افسوٗس چھِ آسان کران، یہِ روومُت چھُ آسان تہٕ تتھ مُتعلق خۄدایَس نِش چھِ گۄڈَے اکھ نٔو ترتیٖب آسان۔ مےٚ ووٚن، ییٚلہِ أسۍ تمیُک ماتم چھِ کران، یہِ راوراوان چھِ، خۄدایَس نِش چھِ گۄڈَے اکھ ترتیٖب آسان۔ تُہۍ کٔرِو جٲیز، بہٕ چھَس بڑٕ مایوٗس، کیٛازِکہِ مےٚ گٔے نوکری اَتھٕ۔ تُہۍ ؤنِو بیٚیہِ جٲیز، مےٚ گٔے نوکری اَتھٕ۔ خۄدایَس نِش چھِ گۄڈَے تَتھ مُتعلق اکھ نٔو ترتیٖب۔ سُہ چھُ تۄہہِ تَمہِ کھۄتہٕ بہتر نوکری دیُن یژھان۔ پننِس ٲسَس کرنٲیِو تَس سۭتۍ اتفاق، پرٛٮ۪تھ صُبحَس کٔرِتھ ؤنِو، "خۄداے، مےٚ دِ بہتر کٲم۔ خۄداے چھُ یژھان مےٚ بہتر کٲم دِنۍ۔" یہِ مہٕ روٗزِو وَنان، "بہٕ زانہٕ نہٕ بہٕ کیٛاہ کَرٕ، مےٚ کیٛاہ پَزِ کَرُن، خۄداے سۭتۍ پَزِ کینٛہہ کَرُن۔" ییٚلہِ تُہۍ سۄ نوکری ہٕنٛز وَتھ ٲسِو وٕچھان، گٔژھِو پننہِ آنٛگنٕچ صفٲیی کٔرِو، پنٕنۍ گٲڑۍ چھٔلِو، کٲنٛسہِ بیوایہِ ہٕنٛز مدد کٔرِو، تسُنٛد سامان ژٲنِو اندر۔ کِہیٖنۍ نہٕ کرنہٕ کھۄتہٕ کٔرِو کینٛہہ۔ میانہِ خیال چھُ کینٛہہ نہٕ کرُن دُنیاہُک ساروی کھۄتہٕ بوٚڑ شراپ۔ بادشاہ 7:31، یہِ چھُ یہِ چھِ پٔزۍ پٲٹھۍ اصل کتھ۔ یہِ چھِ اصل کتھ۔ تہٕ ژور کوٗرۍ ٲسۍ پھاٹکہٕ نٮ۪بر تہٕ تِمو ووٚن پانہٕ ؤنۍ، "أسۍ کیٛازِ مرو ییٚتٮ۪تھ بِہِتھ بِہِتھ؟ کیٛازِ مرو ییٚتٮ۪تھ بِہِتھ بِہِتھ أسۍ؟" میانہِ خیال چھِ یہِ تۄہہِ واریاہن پانس سۭتۍ تہِ کتھ کٔرمٕژ ضروٗر۔ ییٚمہِ طریٖقہٕ ووٚن جویس، کیٛاہ أسۍ روزو مرنس تام ییٚتھی بِہِتھ؟ برونٛہہ کُن پٔکِو۔ آیت 4، یوٚدوَے أسۍ وَنو شہرس منٛز گژھو، مگر شہرس منٛز چھُ اکال پیومُت تہٕ أسۍ مرو ییٚتھی۔ تہٕ ؤلِو أسۍ، تِمو کوٚر اکھ فٲصلہٕ اکھ بیوقوٗفی ہٕنٛز کٲم کرنٕچ، ییٚمیُک أسۍ سوٗنٛچمُت تہِ ہٮ۪کہو نہٕ۔ تِمو کوٚر اکھ فٲصلہٕ، تِم گژھن دُشمنس نِش، یتھ وۄمیدِ منٛز زِ تِمن میلہِ کھٮ۪نہٕ باپتھ کینٛہہ۔ پتہٕ ووٚن تِمو، یوٚدوَے تِم اَسہِ مارن، تیٚلہِ مگر توتہِ چھُ اَسہِ مرنُے، یوٚدوَے أسۍ ییٚتٮ۪تھ بِہِتھ بِہِتھ روزو، توتہِ مرو أسۍ۔ اَوٕ گوٚو جان، أسۍ کرو کینٛژھا۔ یہِ چھُ پوٚز۔ جان گوٚو، یوٚدوَے أسۍ کینٛہہ کران روزو، نتہٕ چھِ أسۍ پننہِ سٲری زندگی کینٛہہ کرنہٕ ورٲے گُزاران۔ خۄدایَن کوٚر اکھ کرشمہٕ۔ تِمو کوٚر تی، یہِ تِم کٔرِتھ ہٮ۪کان۔ تہٕ خۄدایَن کوٚر تی، یہِ تِم لوٗکھ ہٮ۪کن نہٕ کٔرِتھ۔ تِمو کوٚر صرف یہِ زِ ؤتھِتھ پٔکۍ برونٛہہ کُن۔ جان گوٚو، یوٚدوَے تۄہہِ منٛز کینٛہہ صُبحس ؤتھِتھ وَنہٕ ہن، خۄداے، شاید ہٮ۪کہٕ بہٕ کینٛہہ بانہٕ چھٔلِتھ۔ واریاہ نہٕ، وۄنۍ دِیِو زوٚن۔ دِیِو زوٚن۔ تہٕ تِم گٔے شامس آرام کہِ چھاونی منٛز تہٕ آرام چہِ چھاونی منٛز ؤتھِتھ وٕچھُکھ، تتہِ چھُنہٕ کٕہٕنۍ۔ کیازکہِ خۄداین ٲسۍ آرامٕکۍ فوجن، رتھن تہٕ گُرٮ۪ن تہٕ گۄبہِ فوجُک آواز بوٗزمُت تہٕ تِم بیٖٹھۍ پانہٕ ؤنۍ وننہِ، بوٗزِو، اسرائیل کہِ بادشاہن چھِ ہِتی تہٕ مصری بادشاہ تنخواہ باپتھ بُلٲومٕتۍ زِ اَسہِ سۭتۍ کرن جنگ تہٕ امہِ باپتھ ژٔلۍ تِم تِتھٕ پٲٹھۍ شامس یِتھ کٔنۍ چھاونی ترٲوِتھ، تِتھ کٔنۍ صرف بچووُکھ پنُن جان تہٕ سورُے ترٛووُکھ تٔتھی تہٕ ژٔلۍ، ژٔلۍ سٲری۔ ہے! تِم ژۄنوَے کوٗری وٲتۍ توٚت تہٕ تِمو نیوٗ سورُے۔ اَمیُک وجہ چھِو زانان؟ کیٛازِکہِ تِمو ووٚن یہِ زِ کیٛاہ أسۍ مروا بِہِتھ بِہِتھ؟ مےٚ پیوٚو ٲخٕر کار پانس وَنُن، کیٛاہ بہٕ روزا دۄہے ییٚتھی بِہِتھ پننِس حالس پٮ۪ٹھ ودان؟ کیٛاہ بہٕ روزا ییٚتھی أکِس خراب رۄخس سۭتۍ پانس سۭتۍ دیٖن ہیٖن؟ پنٕنۍ سٲرٕے زندگی روزا بہٕ ودان اتھ وۄمید منٛز زِ خۄداے یی مےٚ پٮ۪ٹھ تہٕ کرِ رحم؟ مون، سُہ چھُ سٲنۍ ایشور بوتلہِ منٛز تھاوان تہٕ سٲنۍ دۄکھس منٛز چھُ دُکھی گژھان۔ مگر سُہ چھُ یہِ تہِ زانان، رحمس منٛز چھُنہٕ کانٛہہ طاقت آسان۔ تُہۍ ہیٚکِو یا دیٖن ٲسِتھ یا طاقتور، تُہۍ ہیٚکِو نہٕ دۄنوَے ٲسِتھ۔ اَوٕ کِنۍ کوٚر مےٚ ٲخٕر کار فٲصلہٕ، بہٕ کَرٕ برٛونٛہہ کُن پٔکِتھ کینٛہہ پانہٕ۔ بہٕ ٲسٕس نہٕ زانان بہٕ کیٛاہ کَرٕ، مگر کینٛہہ کَرٕ۔ بہٕ کَرٕ کینٛہہ۔ تۄہہِ چھُ کَرٕنۍ اَکھ لۄکٕٹ شروٗعات۔ کیٛاہ کُنہِ چیٖزَس چھا بدلنُک ضروٗرت؟ یا تۄہہِ چھا کینٛہہ بدلنٕچ ضروٗرت؟ تۄہہِ بوٗزوا مےٚ؟ مےٚ کیٛاہ ووٚن؟ کینٛہہ چھا بدلنٕچ ضروٗرت؟ یوٚدوَے تُہۍ پننِس ٹایم ٹیبلَس سۭتۍ خۄش چھِو نہٕ، بدلٲیِو سُہ۔ یوٚدوَے تُہۍ واریاہَن کامٮ۪ن ہُنٛد وعدٕ چھِو کران، بدلٲیِو۔ یوٚدوَے تُہۍ پننِس خانٛدرَس سۭتۍ خۄش چھِو نہٕ کینٛہہ، بدلٲیِو۔ میانہِ وننُک مطلب چھُنہٕ یہِ، تُہۍ گٔژھِو نوٚو خانٛدار یا خانٛدارِنۍ ژھانٛڈٕنۍ۔ یوٚدوَے تۄہہِ پننہِ نوکری چھنہٕ پسنٛد، دوٚیِم ژھٲنٛڈِو۔ یا ییٚتہِ چھِو تُہۍ، بدلٲیِو پنُن ؤتیٖر تہٕ رۄخ۔ یوٚدوَے تُہنٛدۍ شُرۍ چھِنہٕ بوزان، تُہنٛد بوزنُک اپنٲیِو۔ یوٚدوَے تۄہہِ کینٛہہ قرض چھُو، سُہ نکھوالُن کٔرِو شروٗع۔ آیندٕ مہ ؤنِو کینٛہہ گوٚژھ بدلُن، کینٛہہ گوٚژھ بدلُن۔ بہٕ چھَس یژھان تُہۍ ؤنِو برٛونٛہہ کُن پٔکِتھ، بہٕ چھُس کینٛہہ بدلن وول۔ بہٕ گُزارٕ نہٕ یِتھ پٲٹھۍ زندگی، کینٛہہ گوٚژھ بدلُنُے۔ تہٕ سُہ چھُس بہٕ، یُس سُہ بدلہِ۔ زوٚن دِیِو، بہٕ چھَس نہٕ تِمن وعدن کُن گژھان، مگر بہٕ کَرٕ یہِ کٔرِتھ ؤنِتھ ختم زِ زکیَس اوس بایبلُک یُتھ اکھ اِنسان یُس ژھوٚٹ اوس۔ تس ٲس زندگی منٛز ژھوٚٹ آسنہٕ باپتھ واریاہ مسلہٕ۔ اکہِ دۄہ بوٗز تٔمۍ عیسیٰ یی توٚت تہٕ سُہ اوس عیسیٰ ہس وٕچھُن یژھان، مگر تتہِ ٲسۍ واریاہ لوٗکھ تہٕ سُہ اوس ژھوٚٹ۔ مگر زوٚن دِیِو، تٔمۍ ووٚن نہٕ بِہِتھ، وۄنۍ کیٛاہ کَرٕ بہٕ؟ کاش بہٕ آسہٕ ہا نہٕ ژھوٚٹ۔ خۄدایا، مےٚ چھُنہٕ فِکری تران۔ بہٕ کیٛازِ چھُس یوٗتاہ ژھوٚٹ؟ خۄدایا، مےٚ پَزِ کینٛہہ اَتھ مُتعلق کَرُن۔ بہٕ کیٛاہ کَرٕ؟ بہٕ کیٛازِ چھُس ییٖژاہ ژھوٚٹ؟" یہِ بوٗزِتھ تٔمۍ کیٛاہ کوٚر؟ "کینٛہہ کٔرۍتو میٛانہِ خٲطرٕ، بہٕ کیٛازِ چھُس یوٗتاہ ژھوٚٹ؟" پٔکِو وۄنۍ۔ یہِ بوٗزِتھ کیٛاہ کوٚر تٔمۍ؟ تٔمۍ وُچھ أنٛدۍ پٔکۍ۔ عیسیٰ چھُ یِنہٕ وول، سُہ چھُ واتن وول، مےٚ کیٛاہ پَزِ کَرُن؟ کیٛاہ پَزِ مےٚ کَرُن؟ اچانک تٔمۍ وُچھ اکھ کُل تہٕ سُہ ژوٚل تہٕ کھوٚت تَتھ کُلِس پٮ۪ٹھ۔ وۄنۍ میج تَس تِمو لوٗکو کھۄتہٕ اَصٕل سیٖٹ۔ تٔمۍ کوٚر کینٛہہ، ییٚمہِ کِنۍ ژھوٚٹ آسُن روٗد نہٕ بوٚڑ مسلہٕ۔ وۄنۍ آو عیسیٰ توٚت پکان پکان۔ ہنا سوٗنٛچِو، کیٛازِ گوٚو اچانک تسُنٛد زوٚن؟ کیٛازِکہِ زکیَس کٮ۪ن جذباتن منٛز اوس کینٛہہ، ییٚمۍ تسُنٛد زوٚن تور کُن نیوٗ۔ تِمو وُچھ ہیوٚر کُن تہٕ ووٚنُکھ، اچانک ووٚنُکھ، "بۄن وَس، بہٕ یِمہٕ چون گرٕ تہٕ بہٕ کھٮ۪مہٕ بتہٕ۔" تٔمِس میوٗل نہٕ عیسیٰ وٕچھنُک یوت موقعہٕ، بلکہِ نیوٗ تٔمۍ پنُن گرٕ تہٕ بتہٕ کھٮ۪نہٕ باپتھ۔ کۭژاہ اصل کتھ چھِ، کۭژاہ اصل کتھ چھِ۔ تُہۍ چھِو نہٕ زانان تُہۍ کیٛاہ ہیٚکِو خۄداے سۭتۍ کٔرِتھ۔ پٔتمہِ کتھِ مٔشرٲیِو، تہِ مٔشرٲیِو یہِ نہٕ کٔرِتھ ہیٚکِو۔ تہِ کٔرِو یہِ کٔرِتھ ہیٚکِو۔ پننٮ۪ن مسلن پٮ۪ٹھ ودان روزُن کٔرِو بنٛد تہٕ پرٛژھِو خۄدایس، بہٕ کیٛاہ ہیٚکہٕ کٔرِتھ؟ بہٕ کیٛاہ ہیٚکہٕ کٔرِتھ؟ یوٚدوَے کُنہِ کُلِس پٮ۪ٹھ کھسنٕچ ضروٗرت پیٚیہِ، بہٕ چھُس تیار۔ پُرست کٮ۪ن أنٛدۍ پٔکۍ علاقن منٛز چھُ خراب حالاتن منٛز لوٗکن ہُنٛد زندگی بسر کرنٕکۍ اکھ عام کتھ۔ سویت پریوار اوس غریبی سۭتۍ جدوجہد کران۔ تِہُنٛد حال چھُ یوٗتاہ خراب زِ زِندٕ روزنہٕ باپتھ ضروٗری سامان مٔلۍ ہیوٚن تہِ چھُ تِہنٛدِ باپتھ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکوَٹہٕ فاقہٕ ہتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیٛازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔